تمو وون یوسف یہ کہنے چھ کہنے اس کیا تام اس پت ونو کہنس مانی زانی کانسا پت ونو کہنس مانی زانن گوس زانن گو یعنی یہ بنو سب گوس اس توئی عبدال اس توئی خدا سنجن تمن ڈاٹن یم ات اوہدس پر ووت مت چھ گوزیت کس اوہدس پر تمن ہسا چھ پتہ یہ کہنے کیا یم سے چھن بڑن وزیر اعظمن صدرن کمن تن بلایت عالمن مفسرن ظہری یمن سوری ظہری عالم آن تتہ نسا چھ پتہ یمن ونان اولیا یمن نش تل گھن ہے اولیا نش کتن ٹھنم کمن بزرگن نش ٹھنم اس کس تعاون یمن نش کیا میلان یمن نش یہ تفسیر قرآن سو تفسیر اس بکار لگ سو تفسیر اس فائدہ دے سو تفسیر اس گاٹ ان تفکر اولیا ہن تفکر بڑن بڑن فلاسفرن ہن تفکر پیغمبرو کورمت توے تم خاموشی مز بہان کن جائے کن سات پوشت پہ بہان تم کیا تک کران تم اندر کتان تم بدل کیا کام کران تم تفکر کران کیا ات تفکر کرنس گھر تھوڑا خاموشی ات گھر تھوڑا تنہائی ات سوری خیالات جم گسان تم کن چیز پہ واتا کن تو کن زن اس خزانہ کھٹت عشق ساتھی درو نون پردہ ژٹھ ناظرین السلام علیکم ورحمۃ اللہ وبرکاتہ صوفی کتھا قسط نمبر 31 مز تہد بی اکہ لٹہ خیر مقدم یہ زن تھی زانان کت کران یت مز محمود گمی صبس متعلق اس سٹاٹس تجاو تو مزہ پیو اس اور یور تھوڑا بہت کی پروگرام کر زن اتھ ستھ منسلک تصوف اس کت چلان شاہ غفور صبح آو یا گنی کشمیری رحمتہ اللہ تعالیٰ علیہ یا سوش صبن آئی مز کت تو مقصد اس سون یہ یعنی صوفی اس توتھ مقصد تو بہرحال ونکن وات اس کی پروگرام کت کر گنج مخفی گنج مخفی یس پہ کت کر یس زن پوشیدہ خزانہ ونان تو آز ہمو بیت پنس موضوعس پہ عنوان سون اما کھٹت کیا سنا اس یعنی یت کن تو کن زن اس خزانہ کھٹت خزانہ ونان تحت یت مز نہ مخصوص چیز نمو خزانہ ونان یت مز کی آس مگر مخصوص ونان نہ یت آس روپیہ لچھ ونو یا کان ترامبان خزانہ گو اس واریا آس تو کیا اس کھٹت تو پتہ نون دراو نون کیا دراو یہ سوال سنس ذہنس مز یت تہ سنت پنہ جائیں کہ اگر پوشیدہ اس تو اس کیا پتہ نون دراو سہ گھن اس برہ کن اگر نون دراو کت پہ دراو عشق ستھ دراو سہ نون مگر سہ گھن اس برہ کن سہ وچن کہ نون دراو تو نون کیا دراو تو بہرحال اتھ پہ کرو کت ونکن مولانا صبس برہ کن بہت یت تو گزارش کران کہ اس ون تو یہ خزانے اس تو یہ کیا خزانہ اس پتہ نون دراو تو امچ کرتو اس باوت یت مولانا صاحب السلام علیکم وعلیکم اللہم صلی علی سیدنا محمد وعلی سیدنا محمد واصحاب سیدنا محمد مبارک وسلم السلام علیکم سانیو ساتھیو یت پٹھ سونی سلسلہ تقریبا 30 پروگرام کر اس مسلسل ات مز صرف ون اکی چیز دلالت یہ سو گئی کت کت تو وت تو اتھ مختلف الفاظن اندر پھر دیوان تاکہ اس گھس بنیاد ترن فکر گوڑ ترن فکر امہ تصوف امہ فکرت اس گوڑ اس رومت اس گوڑ نا اتھے اس کہن لنجن پھیران یت پہ اس برہ تہ وون تو تت ہیکان انسان بون تہ گھسہ تو بن بن اتھے کور گھس تو آز ات بیس پھیور دیوان یت پہ زن تہ بوزو ون بشیر احمدین سن زی کن تو کن زن اس خزانہ کھٹت عشق ستی درو نون پردہ ٹھٹ تو سوال اس یہ کن تو کن زن پوشیدہ خزانہ اس یہ ون ساروی بوزمت تہ کم زیادہ پتہ پتہ سہ درو یہ نون ات سوال اک گسان یم زن سوچن اہل فکر ہند خطر ساری ہیکن نا دپان اس تو اس کہ خزانے اس تو اس کیا درو نون تو درو کیا ات بنو عنوان اس اما کیا سنا کھٹت کیا سنا اس چوری کیا سنا اس
یہ بنہِ عنوان ییٚمہِ موضوعٕچ. تہٕ اِنشاء اللہ أسۍ کَرو کوٗشِش, اَسہِ تَگان چھُنہٕ وَنُن مگر کوٗشِش کَرو اِنشاء اللہ تۄہہِ مُفکِرَن سۭتۍ, تۄہہِ عجیٖبَن سۭتۍ, تۄہہِ تفکُر کَرَن والٮ۪ن سۭتۍ کَتھ کَرنٕچ, تہٕ پَتہٕ کَرو یِکوَٹہٕ غور اِنشاء اللہ أسۍ کَرو کوٗشِش تَتھ وَتہِ پٮ۪ٹھ واتنٕچ یُس صِراط المستقیٖم چھُ تہٕ یَتھ پٮ۪ٹھ اللہ تعالیٰ پَکَن والٮ۪ن رٲضۍ روزان چھُ تہٕ اِنعامات دِوان. اَسہِ تہِ کٔرِن اللہ تعالیٰ اِنعامات عطا. ییٚلہِ خزانٕچ کَتھ کَرو بشیٖر احمد, خزانہٕ چھُ بذاتہِ خود یُس یہِ لفظ چھُ خزانہٕ, اَتہِ چھُ تصوُرَس منٛز یِوان کیٚنٛہہ نَتہٕ کیٚنٛہہ اَتھ خزانَس منٛز کیٛاہ آسہِ. اَکثر چھِ أسۍ وَنان رۄپیہِ آسہٕ پرٛانٮ۪ن خزانَن پٮ۪ٹھ, مگر سُہ نہ سا اوس نہٕ یِوان اَتھِ کیٚنٛہہ, تَتھ چھُ شہمار آسان بِہِتھ کیٛاہ تھام. تہٕ گوٚو أسۍ وَنو رۄپیہِ خزانہٕ تہِ خزانَس, سۄنہٕ خزانہٕ تہِ, آبہٕ خزانہٕ تہِ چھِ أسۍ وَنان. وٕنکٮ۪س تہِ چھِ أسۍ ییٚتٮ۪ن واٹَر ؤرکَسٕچ کانٛہہ سِکیٖم آسان چھِ بٔڑ پروجیکٹ اکھ, تَتھ چھُ تَتھ رِزٔروَر یُس آسان تَتھ چھُ وَنان أسۍ کٲشِر پٲٹھۍ آبہٕ خزانہٕ تہِ, یعنی یَتھ منٛز آب چھُ واریاہ. تہٕ اَسہِ چھےٚ اَمے خزانٕچ ییٚتہِ کَتھ, مگر نہ چھِ ییٚتہِ آبٕچ کَتھ, نہ چھِ ییٚتہِ سۄنٕچ کَتھ, نہ چھِ رۄپیَن ہِنٛز کَتھ. یہِ چھُ خۄداے سٕنٛدِ خزانٕچ کَتھ, تَتٮ۪ن چھِنہٕ یِم چیٖز ضوٚرَتھ کیٚنٛہہ. تٔمۍ چھُ یہِ ووٚنمُت پانَس پنٛنہِ زٲژ, بہٕ ہَسا اوسُس پوٗشیٖدٕ خزانہٕ. گوٚو اَتہِ ما چھِ دُنہیٖکٮ۪ن خزانَن ہِنٛز دٔلیٖل, اَتہِ چھُ اللہ تعالیٰ پنٛنہِ ذاتَس وَنان بہٕ ہَسا اوسُس پوٗشیٖدٕ اَکھ خزانہٕ. گوٚو خۄدا تعالیٰ چھُ خزانہٕ چھُنہ. پَتہٕ چھُ بُزرگو ووٚنمُت یہِ خزانہٕ ہَسا درٛاو نوٚن عشقہٕ سۭتۍ, تصوُف سۭتۍ. تہٕ اَسہِ چھِ آز یِہوے ذہنَس منٛز آمُت نوٚنٕے درٛاو تہٕ درٛاو کیٛاہ, پوٗشیٖدَے اوس تہٕ اوس یہِ. تہٕ تَوَے ووٚن اَسہِ اَما کھٔٹِتھ کیٛاہ سَنہٕ اوس. مےٚ باسان اَسہِ پیٚیہِ رجوٗع کَرُن قۄرانِ مجیٖدَس کُن, بار بار چھِ أسۍ رجوٗع کَران تہٕ کَرُن تہِ چھُ ضروٗری اِنشاء اللہ. حالانٛکہِ خۄدا تعالیٰ گژھِ اَسہِ توفیٖق دیُن قیامتَس تام, تَمہِ پَتہٕ تہِ آسہِ اَسہِ دُنیا اَنُن أتھۍ قۄرانِ مجیٖدَس کُن رجوٗع کٔرِتھ, سٲری مَسلہٕ چھِ اَسہِ ییٚتی گژھان حل. بیٚیہِ ییٚلہِ قۄرانِ مجیٖدَس کُن رجوٗع کَرو أسۍ, یہِ چھُ مُستَنَب دٔلیٖل, یہِ چھِ مانٕنۍ سارنٕے چھا. پَتہٕ چھُ اللہ تعالیٰ سُنٛد ہدایت کَس کَرِ, مگر تسلیٖم چھِ کَرٕنۍ سارنٕے. تہٕ اَسہِ کَریو اَکہِ دۄہ سورہ اِخلاص, تَتھ منٛز کَریو اَسہِ اَکھ لفظ پیش احد, قُلْ هُوَ اللّٰهُ احد, یِہوے کَریو نہ اَسہِ اللّٰهُ الصَّمَد, اوٚتُے تام بَچے أسۍ. آز کَرو أسۍ بیٚیہِ أتھۍ لۄکٹِس مۄکٹِس سوٗرَس کُن یُس بظٲہِر چھُ, تہٕ اَتھ چھُ اِخلاص کُنہِ رُخ سوٗرٕ وَنان. اِخلاص چھُ وَنان کٲشِر پٲٹھۍ یَتھ نہٕ کیٚنٛہہ مِلاوَٹ آسہِ کُنہِ رُخ. أتھۍ پَتہٕ وٕچھو أسۍ بیٛاکھ آیتا چھِ اَکھ, تٔتھۍ کَرو أسۍ لَلہٕ کھوٚل آز پنٛنٮ۪ن ساتھٮ۪ن سۭتۍ, یِم تہِ سونٛچَن أسۍ تہِ سونٛچو, یِکوَٹہٕ سٔمِتھ کَڑو کانٛہہ وَتھ, سۄ وَتھ یۄس سانہِ خٲطرٕ مُشخص کٔرمٕژ چھِ اللہ تعالیٰ, تہٕ یۄس سانہِ خٲطرٕ سۄ وَتھ چھےٚ ییٚمہِ سۭتۍ أسۍ یَتھ دُنیاہَس منٛز تہِ کامیاب گژھو ٲخرَتَس منٛز. خۄدایا اَسہِ بَناو یہِ مَسلہٕ, یِم چیٖز یِم زَن مَسلہٕ یِوان چھِ اَسہِ اَمہِ قٕسمٕکۍ برونٛہہ کُن, یِمَن پٮ۪ٹھ کَتھ کَرٕنۍ مُشکِل چھِ, یِم سَمجھٕنۍ مُشکِل چھِ, سانہِ خٲطرٕ بَناو یہِ رۄبہِ یسیٖر وَلا تو اَسِر وَتَن مِل خیر. خۄدایا سٲنۍ مُشکِلات, دُنیٲیی مُشکِلات تہِ, اُخرٲوی مُشکِلات تہِ, دیٖنی مُشکِلات تہِ, یِم اَسہِ روٹہٕ یِوان چھِ وَتہِ منٛز, خۄدایا تِم کَر بیٚیہِ واتناو اَسہِ رٕژرٕ پٲٹھۍ پنٛنِس مٔنٛزِلہِ منٛز. مثلاً تَتٮ۪تھ چھُ پَتہٕ لَم یَلِد, لَم یَلِد چھُنا, وَلَم یوٗل, یِم چھِ زٕ لَم یَلِد چھُنا سٲری چھُ. لَم یَلِد گوٚو مینسا زاو نہٕ کانٛہہ ہرگِز, لامہِ تٲقی لَم لَم گوٚو ہرگِز, یہِ نہ سا یہِ میانیو بَندو یہِ نہ سا تھٲوزَن نہٕ ذہنسٕے منٛز کہِ مےٚ زاو کانٛہہ, لَم یَلِد ہرگِز زاو نہٕ مےٚ کیٚنٛہہ تٲقیٖد کٔرِتھ. پَتہٕ چھُ وَنان وَلَم یوٗلَد, بیٚیہِ زاس نہٕ بہٕ کٲنٛسہِ ہرگِز. یِم چھِ زٕ, یہِ چھِ أسۍ وَنان, یہِ چھِ أسۍ مسجِدَن منٛز تہِ بوزان, ہے خۄدا تعالیٰ ہَسا گٔے سۄ ذات, نہ زاو سُہ کٲنٛسہِ, نہ زاس کانٛہہ تہٕ نہ زاو. یہِ چھا سٲری أسۍ وَنان شُرٮ۪ن تہِ پَتہ, أتھۍ پٮ۪ٹھ چھُ کَرُن اَسہِ غور. لَم لامہِ لَم چھُ وَنان یہِ چھُ تٲقیٖدی, یعنی نہ تٲقیٖد, ہرگِز تہٕ ہرگِز نہ سا زاو نہٕ مےٚ کانٛہہ, تہٕ ہرگِز تہٕ ہرگِز چھُس نہٕ بہٕ کٲنٛسہِ زامُت. وۄنۍ یُس بشیٖر صٲب, نہ چھُ یہِ زامُت نہ زاو أمِس کانٛہہ, یہِ کیٛاہ آسہِ تیٚلہِ, نہ زاو یہِ کٲنٛسہِ, نہ چھُ أمِس زامُت, تیٚلہِ یہِ چھُنہٕ سوال تیٚلہِ کیٛاہ آسان, تیٚلہِ کیٛاہ چھُ یہِ. گوٚو تیٚلہِ چھُ یہِ مےٚ باسان کیٚنٛہہ نہٕ کیٛاہ آسہِ. پَتہٕ وَنان یہِ بہٕ چھُس وۄنۍ,
وَلَمْ يَكُنْ لَهُ كُفُوًا أَحَدٌ تُتھ چھوڑی کم کُفُوًا أَحَد کُفُوًا أَحَد کُفُو چھو ونان شرحس منزن فقس منزن ہشر ہشر معنی گو یہ نکھ کس بارس منزن گسان پیش اس چھو ونمت پران پور کرینی داج کرینس پلوس لگیو سکرین داج سفید پلوس لگیو سفید داج یہ چھو معنی تھاوان گو اگر رشتہ چھو کرن یہ کرو ہیو یتن اکھ وشت بیاکھ کھیت اکھ لوکچ زن بیاکھ بچ زس تہ ساری خدا سن مگر اس مہ سو دماغ اس مہ سو سوچان یم سات تیزر گسان اگر یہ غریب کوڑ آمس ضروری خام دہس بند کڑان ٹھے کمن قسمتن ہن تمن کیا تک پتہ کیا دتھ مے اگر ون خامد آ غریب نوش آ بڑین امین سو خامدس ونان ٹھے کمن قسمتن ہن ٹھے چائے چھن ٹھے نون چھن ومر رلو ات ہشر ہشر حالانکہ ذات آن ہشی ہت آ تمیز مگر امیری تو غریبی غریبی اتن مسل یتن اکس گسان دہن تھی یل یی ونس امس نے نون چھان امس نے چائے چھنا ات ووت اللہ تعالیٰ کم از کم کرو سا اتن معاملات من کفو ثانڈ دلیل یعنی یہ گھن آن ون تمہیں زمین خر دہو گھن آنے یا روپیے زیادہ نا ہشر وچو یہ پگہ پرابلم امہ حساب گھس یہ پہ زاس آسان رشتہ کران اک اکہ پریت کھانا ونان پنہ زاس مین زاس تھی تھز کھانا ونان سو کھا بیس گنزرا یہ یمس یہ نچہ نظر گنزرا سہ گنزرا امس نچہ نظر گس یہ گھس دن کسی زاس سن ناؤ دن کسی زاس سن اکہ زاس اس کم تان اڑ ون ہسا ونان تم لفظ ون لائق کی باقی ونان تم ون لائق لفظ یہ فقہ دلیل یہ بدل دلیل کت کریں بدل ات ون کفو ہشر نکاحس من ثانڈ کفو تو یہ کفو دلیل یہ تجربہ کرو اگر یہ کف کران کن سات آزار وتان کی سن اس موج بین سن اس ماحول دار کن پت پام دان اکس تم سی کوتا عذاب اچھا گسان یمس یم لکھ واریاہ عذاب اچھا گا تو یہ کف یہ خدا ونان پنہ ذاتس بہ سا سمس ہوں نکان مے کف اگر ونو یمس کف مے مانو گو امس بیاکھ تہ مانس ہیو اللہ تعالیٰ ونان بہ سس نو یمس نو کان گو کیا تھی منزم اس کیا پتہ تر ونان یہ بہس نکے ولم یقل لہ کھانا ہرگز تو ہرگز تمس اکس خدایس ہو عہد کہیں ترنوے جائن لم ہرگز تو ہرگز زاو نا مے کان ہرگز تو ہرگز زاس نا کنس تو ہرگز تو ہرگز مے ہو کھانے ترنوے چیز مسل زاو نا کنسے زامت چھس نا کان تیلے چھو تو چھو کیا وہ چھو نا امس ہو کان کیا دنیا اس چھو دنیا ایک ساری چیز یہ من چھو ہشر ہشر مانے گو شبی اس منو چونٹ چونٹ چھو رہ اس کھیوان چھو اس آج بناو شکل یہ بناو آنی چونٹ چھا باسان آج چھو شکل یہ تھے پڑھ بناو چھو چھو فوٹوگراف بنو مچ پھی کنش اس چھو دفتر اس منز پن پان اظہار کریں پن ذات اظہار کریں پن گام اظہار کر یہ یہ تک فوٹو تصویر گت ثے وسی تصویر ہو بہ یہ تھی ات ونان یہ ہسا شبی ات ون شبی تصویر فوٹوگراف یت ونو فوٹوگراف ضرورت ونکس کت ہے تقریباً حجس گھن کتہ بن کن تہ جائے تو اگر تلاشی کرے کن جائے تتین ونان گا فوٹو وچو ٹھیک تو مگر اللہ تعالیٰ ونان بہ سو ذات یت فوٹو وتھ یت تصویر وتھ یت شبی بن عربی پہ ونان شبی پت ونان ات پہ یہ کف ون احد ولم یقل لہ خدا سو ذات یمس ہیو نا کھو ات درو ترنوے چیزن نشن یہ کتھان راز چھنا یہ کیا تھی رات یت پہ اس فکر پی کریں یت پہ اس سوچن حضرت نون میں نقطہ یت ونو یہ نظر گھان بڑے سنجید اچھا وچان یہ
ییٚلہِ سُہ کٲنٛسے زاو نہٕ تَس کٕہٕنۍ زاو نہٕ بیٚیہِ چھُنہٕ تَس ہیٚو کٕہٕنۍ مگر یَپٲرۍ ووٚنُن خزانہٕ یَپٲرۍ ووٚنُن خزانہٕ چھُس بہٕ خزانہٕ ییٚلہِ وَنو کینٛہہ یہِ چھُ نظرَن تَل وٕچھان چھُ یعنی فَلٲنۍ جایہِ یَتھ چھُ خزانہٕ تیٚلہِ چھُ تَتھ پٮ۪ٹھ شاہ مار ییٚلہِ سُہ کانٛہہ ٹھوس چیٖزا أسۍ وَنو تَتٮ۪تھ چھُ پَتہٕ کَمیُک خزانہٕ چھُ کَمیُک نہٕ چھُ مگر ییٚتٮ۪تھ چھُ وَنان خۄدا صٲب مےٚ ہیٚو چھُنہٕ کٕہٕنۍ بہٕ زاس نہٕ کٲنٛسہِ مےٚ باسان واریاہ سنجیٖدگی تہٕ اَمہِ خٲطرٕ کۭژاہ عقل گژھِ خۄداے عطا کَرُن اللہ تعالیٰ فرماوُن یا أسۍ چھِ اوریت شریٖفَس منٛز تہِ یہِ پَران یا من ہوا کَنِس لِہی شاہ یو أسۍ چھِ خۄدایَس ناد دِوان آے سُہ خۄدا ییٚمِس ہیٚو نہٕ کانٛہہ کانٛہہ کَمِس لِہی شاہ یو یعنی کانٛہہ چیٖزٕے چھُنہٕ تٔمِس لٔمِس بیٚیِس جایہِ چھُ وَنان لیس لہُ ضِدُن وَلا نِدُن وَلا شُبہُن وَلا شریٖک لیس لہُ ہرگِز چھُنہٕ تٔمِس لیس گوٚو نفی یعنی ہرگِز چھُنہٕ تٔمِس ضِد ضِد گوٚو اَپوزِٹ دۄہَس چھےٚ راتھ راتَس چھُ دۄہ چھُنہ لۄکٹِس چھُ بوٚڑ خۄدایَس تہِ گوٚژھ آسُن کینٛہہ کینٛہہ ضِد دوٚپہن أمِس چھُنہٕ ضِد اَپوزِٹ یَتھ وَنان چھِ یَتھ أسۍ وَنان چھِ یُس اِمتِحانَس منٛز چھُ آسان تُہۍ ؤنِو سا یَتھ چیٖزَس کیٛاہ یی یعنی اَپوزِٹ مثلاً آسمان زٔمیٖن مَرٕد عورت أمِس چھُنہٕ یہِ کینٛہہ لایسا لہُ ضِدُن وَلا نِدُن ہیوٗ تہِ چھُس نہٕ کٕنان یُس اَسہِ ووٚنوُن وَلا شُبہُن شبی تہِ چھُس نہٕ کٕنان تصویٖر تہِ چھَس نہٕ کانٛہہ وَلا شریٖک شریٖک تہِ چھُس نہٕ کٕنان گوٚو ژۄنوَے چیٖز چھِنہٕ أمِس کٕہٕنۍ تہٕ شریٖک چھُ دُنیاہَس منٛز اَکھ أکِس آسان بوے چھُنہ بٲیِس شریٖک اولاد چھُ مٲلِس شریٖک شبی تہِ چھُ آسان أسۍ دَپان چھِ یہِ کیٛاہ سا رَلان چھُ کَتھ تہِ چھےٚ رَلان کُنہِ ساتہٕ تٔمِس کیٛاہ پَتہٕ تٔمۍ سٕنٛزٕے ہِش کَتھ أمِس کیٛاہ پَتہٕ تٔمۍ سٕنٛزٕے ہِش شَکٕل چھا اچھا ہِشَر تہِ چھُ آسان زِد تہِ چھُ آسان زِدَن ہُنٛد ہُہ زِد نہٕ خۄداے دِنۍ جاد اَتٮ۪ن چھُ زِد مانے اَپوزِٹ سایڈ مثلاً اَندھیری چھُ اَتھ چھُ زِد گاش تہٕ خۄدا تعالیٰ دَپان یِمَن چیٖزَن نِش چھُس بہٕ بٔری ییٚتٮ۪ن تہِ ووٚنُن کُفو یہِ چھُ أتھۍ سۭتۍ رَلان گوٚو یِم سٲری چیٖز مَدِ نظر تھٲیِتھ چھُ اَسہِ مےٚ باسان لَمحے فِکِر أسۍ ژھانٛڈو نہٕ تھٔدۍ گُرۍ أسۍ کھَسو نہٕ تھزرَن گۄڈٕ اگر نہٕ اَسہِ گۄڈنٮ۪تھ اِبتِدایی گژھِ چھا حظ گۄڈ گُر چھُ دُنیا پٲدٕ گژھنُک یِہوے یِہوے کَتھ کُن تہٕ کَنٛزَن چھُنہٕ گُر دُنیا پٲدٕ گژھُن آدمہٕ سُنٛد گۄڈ تہِ چھُ یِہوے سٲنِس نبی سُنٛد گۄڈ تہِ چھُ چھا اَسہِ چھا اَتھ پٮ۪ٹھ سَنُن أکِس فقیٖرِ خۄدایَس یُس اَتھ تصوُفَس منٛز آسہِ تہٕ کُن تہٕ کَنٛزَنٕچ دٔلیٖل آسہِ وَنان لفظی طور بار بار مجلِسَن منٛز یا مسجِدَن منٛز مگر سَرٕ چھُنہ یہِ کَرُن کُن تہٕ کَنٛزَنَے ووٚن أمۍ چھُ کیٛاہ دٔلیٖل نوٗنَے درٛاو نوٗنہٕ کیٛاہ درٛاو یہِ چھُ تہٕ چھُ کیٛاہ مےٚ باسان تَوَے ووٚنُکھ أکِس لَمحَس فِکِر کَرُن چھےٚ بہتر پانٛژھَتھَن ؤرِیَن بیریا عبادت کیٛازِ ٲبِد سونٛچی نہٕ سُہ پَرِ نٮ۪ماز سونٛچنہٕ سَمجھنہٕ وَرٲے سُہ پَرِ قۄران سُہ پَرِ سورُے قۄران دۄہَس مگر پَتہ چھُس نہٕ مےٚ کیٛاہ بوٚڑ چاہے مےٚ دِژ یِمو سُہ کَرِ یِم نیک کامہِ پَتہٕ سُہ مارِ بوٚڑ ہوٚنٛڈ قۄربانَس مگر اَمِچ دٔلیٖل چھَس نہٕ پَتہ قبوٗل گوٚوا نہ گوٚوا مےٚ ہَسا مور ہوٚنٛڈ بیٛاکھ پَرِ زٕے رقٕز سُہ پَرِ اَکُے آیَت زٕے آیتہٕ اَکُے لۄکُٹ سورٕ مگر یہِ سونٛچ آس تہٕ فرمووُکھ زیادٕ گژھِ ہُے یُس کَمٕے پَرِ مگر سونٛچِتھ سَمجِتھ پَرِ أتھۍ ووٚنُکھ تَفَکُر پَتہٕ کَرِ تَفہٕ تَفَکُرُس چھےٚ دیٖنَس منٛز تیٖت یہِ ہسا یہِ بَجَر تیوٗت تھَزَر أسۍ ہٮ۪کو نہٕ ؤنۍتھٕے تَفَکُر قۄرانَس منٛز چھُ تَوَے بار بار تُہۍ کٔرِو سا تَفَکُر تُہۍ کیٛازِ چھُو نہٕ کَران تَفَکُر تُہۍ کیٛازِ چھُو نہٕ یہِ ہسا یہِ عقلہِ کٲم ہٮ۪وان تہٕ اَسہِ دِن اللہ تعالیٰ فی چیٖزَس پٮ۪ٹھ سَننُک توفیٖق تَفَکُر کَرنُک توفیٖق تَفَکُر چھُ اولِیاہَن ہِنٛز کٲم تَفَکُر چھُ بَڑٮ۪ن بَڑٮ۪ن فَلاسفَرَن ہِنٛز کٲم تَفَکُر چھُ پیغمبرو کوٚرمُت تَوَے ٲسۍ تِم خاموشی منٛز بیٚہوان کُنہِ جایہِ کُنہِ ساتہٕ پوٗشِتھ پٲٹھۍ بیٚہوان تِم کیٛاہ ٲسۍ تَتہِ کَران تِم ٲسیٛا یِنٛدٕر کَتھان تِم ٲسیٛا بَدَل کیٛاہ کٲم کَران تِم ٲسۍ تَفَکُر کَران کیٛازِ اَتھ تَفَکُر کَرنَس گژھِ آسٕنۍ تھوڑا خاموشی اَتھ گژھِ آسُن تھوڑا تَنہٲیی اَتہِ چھُ سٲری خیالات جَم گژھان تِم چھِ کُنہِ چیٖزَس پٮ۪ٹھ واتان یہِ چھِ تَفَکُر تَوَے چھُ کُنہِ حَدَس کینٛژَس ٹایمَس پیغمبر تہِ رٲدۍ مٕتۍ خٔفیہ اولیا یہِ چھِ اَسہِ سَنَد رسولِ خۄدایَس تہِ پیوٚو تَفَکُر کَرُن گَرِ ہِرَس منٛز تَفَکُر کَرنہٕ پَتہٕ آو تٔمۍ کیٛاہ تھاو یورٕ سۭتۍ یہِ وٕنکیٚس دُنیاہَس منٛز نِظام چَلان تہٕ اَسہِ تہِ چھُ یَتھ کَتھِ پٮ۪ٹھ ییٚتٮ۪ن تَفَکُر کَرُن اَسہِ برونٛہہ کَنہِ چھِ بہٕ حظ وَنَے ژےٚ مےٚ نِش کَم کَم چھِ یِوان تَتہِ نہ حظ چھِنہٕ مُجرہٕے کانٛہہ
تمن تہندس علمس نش ہر کھان زبان اگر بہ رات دلیل سے ون گو اس گھن یہ تصور آن کہ ون برہ کن لکڑ شر یا نس وچن کت یہ کت بار بار وون اس یہ سا یہ بارڈر لیس یہ سرحد ور یت پہ ہک انسان کھان تنسان سوچت کن تہ مذہب سوچت کن تہ درسگہ سوچت چنا کی خدا سز کت کی ونو اڑین اڑین کس چھ یہ کت تیل سنس دینس من شک تیل سنس قرآنس من نوز بلا شک تیل سنس وننس من شک چھ یل شک آس شکو چیز ون مچھ سن کھین یل شکچ کت آس تمیک معنی گو پانے سمو بوز یہ بوزن تیل تو اللہ تعالیٰ دین شکو چیزو نش شک کی کھین خوردن نش آس نجات تو ونان کہ اتن آو اس یہ سور مت نظر تھی نزاس بہ کان نزا مے کان تو نو چھو ہرگز مے ہیو کان ات سوال گسان تیلی کیا چھ دلیل اس پی مے باسان یمن چیزن اس کرہو اکس انجینئر سیتی کت مے باسان ون نگی اس کرہ بڈس ڈاکٹر اس خاص دلی ہن ڈاکٹر چھ کشمیر ہن ڈاکٹر چھ امریکو ڈاکٹر چھ سو ون اندرم دلیل انسان سن آزان جسمج مگر یہ ون مے باسان یہ کت نیر اس ون اس فقیرن کو رجوع کرن اولیاں کو رجوع کرن فقیرن کو اہل تصوف کن کو یم کتن فکر کر تنہائی من حضرت یہ آئی اس کت مولانا صاحب اس ون کہ مے ستھ تم رابطہ کر یا یور تم واتان تو بہ ون پن کت تہ یت کہ مے ستھ تہ اشخاص تھت اشخاص از اس مے کران دوس اخ فون اس زن درگاہ روزان تھدین خیالاتن ہند مالک انشاء اللہ رحمان تو تم چیزن پہ سنان تم چیزن یتھ نا بہت ون مسل والان کتھ مگر حقیقت خدا دن نجات ہو وٹکر پاٹھ نا کی تو یتھ یہ عرض تہ کران کہ اس خوش گھان یمن چیزن کہ یم سات تھی اس کن چیز نشاندہی کران یا کن بات مصر نشاندہی کن تہ چیز تھی نشاندہی کران تو بیس دوس فون تہ کران تم تہ بارس مز پرسان سون نمبر آسان سکرینس پہ تو یتھ آئی اس بیاکھ کت کہ یعنی اگر اس ون یمن چیزن ہند وچھو وچھو یہ سن زاو کانس نہ زیس کان نہ زانمت کان نہ شبی تو تیل کیا تو اتن بی یمن بزرگان دین ون پھکرا اسلام ونان اولیا ونان تمن کن گھو ان شاء اللہ رحمان اس گھر مسلہ حل مے باسان کرو فقیرن کن رجوع کی فرمو رسول خدا کم مسل تھی پیچیدہ آج علم گھن بے بس سہ مسل ون خطر تیل کرو اہل فکرن کن رجوع خدا اہل فکرن کن کرو رجوع یم فکر آن کر خدا تو اہل فکر گئی یمے خدا سنٹ یم صرف کران خدا سند ذاتس پہ فکر پنس وجودس پہ فکر یا دنیا وچان کم تہ نظر تو اہل فکر فرمو صوفی فرمو صوفین کن سا تمہیں گئی اہل فکر بزرگو فرمو سانشرن ہن کت کر دس یل نہ کہین یہ درے نا اتھ پہ سوری امی معنی تیل کہین موس اس نو زاو کنس نو زاس کا بیہ ات ونو نہ کہین ات ونو کہین ات ونو زیرو زیرو گو نہ کہین اب گو ڈاٹ بیا گو زیرو زیرو اس ونو ہے تمس نسا آو نہ حاصل کہین زیرو واس گو نہ کہین زیرو چھ انگریز لفظ یل ات کوشن کرو امی معنی گو کہین زیرو چھ نہ انگریز لفظ یہ چھ زیرو زڈ چھ نہ زڈ یو آر او زیرو صفر تس ون ہو ڈاٹ پہ نقط امس کران زیرو عام طور ون کوشر پہ تمس نسا آو نہ تمس سودا زیروس پہ ووتمت زیروس گو کہین آس تو یل تفکر کرو نہ زامت چھ یہ کان نہ زاس کان نہ چھ امس ہیو کان نہ چھ امس زید یعنی اپوزٹ نہ چھ امس شریک نہ چھ امس شبی ما چھ تیل چھ نہ یہ تیل چھ یہ کہین یل سن تیل چھ نہ کہ آن ون اس کیا تیل ما ون دپان پتہ اہل فکر سو چھ صوبن کہ نہ اس یل نہ یہ کہین اس مگر کیا تھا
کیہنے اوس کیہ تام اوس مگر سوتی ونن کیہنس مانی زانی کانسا سری نس زان باتن یہ کیہن زانی سری کی عام لوگ زانن کانسا ساس مزاقا لچ مزاقا بے نہ سری اس عام انسان اس ما ووت میں ووت کت کوتال چھ اس ما ووت ووت کیہنے اوس کیہ تام اوس کیہنس مانی زانی کانسا پتہ ووک یہ کانسا کم اس یہ زان دپان کیہنس مان زانن گوس کیہنس مان زانن گوس پانے اس بانے گوس ون جان واس گوس پوسٹ تصوفس من بڑ پوسٹ خدا سند افسر مان گوس امد اوتار اوتار نقیب ان پہ کرو بی سات کات کم ان من گوس گوس قشر معنی یہ گوسیت من درامت گوسیت امیک معنی گو مدد گوسیت گو مدد گوس گو مدد کرن ات روٹ کرن وول مددگار یہ کیا مددگار مددگار سی اکس مثلاً ٹھیک کم وول بہ دپے بہ تل یہ عام مددگار یہ سہ مددگار گوس یل پنہ عبادت ست ریاض ست خدا سند فضل تو کرم ست ات تصوف کس مدانس من قدم تراان پہ پکان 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 اکس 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 پیس کھسان اکس اکس پیس تو واتان ہور ات سٹیجس پہ یتن امس لقب پیوان ناؤ پیوان گوس یہ امس اتھارٹی دن ام سی آزاد بنان خدا سند آزاد ید اللہ بنان یت حدیث پاک امس فقیر خدا سن چشم بنان خدا سن یہ حدیث شریف اہند ات پہ یہ سہ ون تم زن خدا یہ سہ وچ زن وچان خدا اہند قدم ہن تی دلیل اتن ہن آمت اچھن ہن زبان یعنی اہن زیو اہن اچ اہن ات اہن کھور ہسا بنان خدا حالانکہ خدا کھور وور کھین مگر ون گو امیک معنی گو یہ گوس کر پہ مدد تم چیزن من یوتن انسان سن عقل یہ مثلا مصیبت من کھا مکل کھا بمار غریبی دشمن آس وت کھان پریشانی آئس وت امس کہین ات نہ ڈاکٹر پوشان نہ منسٹر پوشان نہ پنہ روپی پوشان نہ پن اولاد نہ عش نو فیل گئی سی پہ یہ کس استانس پہ گسان پہ یہ کس بزرگس نش گان یہ سہ وچان پن پہ یہ کتھ بند یہ کتھ مصیبت مز امس کتھ ہاکل گنت سہ نظر گوبر نیس خدا کر سہل سہ امس کہین دان خدا کر سہل ہے نیر سا مے باسان اڑین امے ساتھ مسل گسان ٹھیک اڑین گنٹہ لگان اڑین دہ لگان اڑین پانچ دہ دہ لگان مسل ٹھیک گسان کیاز اس یہ ونان امس گس خدا ژا پھٹ کن گس خدا ہے نیر سا تم سا سا گو مسل ٹھیک اہم زیو اس اوتام تمس ووت ساروی نیر سا خدا کر سا یہ مے تونمت یہ ووت ٹھیک یہ وون امس ڈاکٹرن تہ یہ وون امس بڑ بار منسٹرن تہ مگر سہل گو نا امس کیل یہ فقیرس نش گو ام وون امس ام وچ یہ پھٹمت یہ اوڑ آمت یہ ونان امس بہ حس ووتس تمام ون آس بہ پھٹ تراان پان پتھر امس گھر تبر ون امہ سات یہ گھس نا پان ترا پتھر یہ گھس نا کھورن پہ امس مرن پہ امس آر کرس کی مسافر دپت آس یہ ہے تل سا بات تو ہے سا گو مسل چا چائے چھ ون تل سا یمس انو چائے چا سا گو مر چائے امس مسل گسان دہس من اچھ ون گوس اچھ لگان کریکہ سون کوشر ات کر اے میانہ گوس پاک گوس لزم چاہ اتھے پہ بتن تہ کریک کریک آسان کران میانہ گوس لزم گو بوڑ مددگار گوس پاک یہ کشرس بٹس تہ زی پہ زیادہ بٹ سی زیادہ مسلمان کوتاہی کران ازیک مگر بٹ کران سکھ کران غیر مسلم کران تو اعتقاد وال ونکس خاص سانہ ماجہ بین یا بزرگ گوس پاک مدد سہ کتہ سہ بغداد مز دفن بغداد کر واتو
مگر یہ جنگلس مز کران کریت صبح وان پہ بہ سا گوس فنا مے سا گوس نا پتہ لگو مے گوشہ پاکس کریک مے سا گوس یم کچا دلیل بوزان ساسن مزہ برو کن حالانکہ یہ گوش پاک چھ بزر ونکس کھین مگر تیل کس آش ہے امس دشمن سندس ٹرنگس مزہ ونان میانہ گوش پاک میانہ دزگیر مسلہ گھن ٹھیک یہ واقعات امچ عملی امیک ثبوت دمو ات لگن تیل رت واد کتہ ثبوت یت ونکس تہ کھس سلطان عربی سند دربار آ بی سند دربار آس کر ونکس گوس ات مزہ گوس مزہ دزگیر صاحب تم یہ ونانہ گوش پاک تو یہ ونکس علامت کر ون فکر کیا بدلو تمو ون اس یہ کہنا کہنا کیا تام اس پہ ون کہنس مان زان کا پہ ون کہنس مان زانن گوس زانن گو یعنی یہ بنو سا گوسس تھی ابدالس تھی خدا سند تم ڈاٹن ات عہدس پہ واتمت گوسیت کس عہدس پہ تم ہسا پتہ یہ کہنا کیا یم سن بڑے وزیر اعظم صدرن کمن تن بلائن عالمن مفسرن ظہری ثوری ظہری عالم آتے نسا پتہ کی تم ون یوت ناؤ کا ناس کان بی نسا تمس ہو کھانا لکھت ٹھیک کیا مے نش بوزن ٹھیک نا پان وتھان یہ قرآن ترجم لوکت شرس وتھان یہ بوزمت تاز تام ات پہ یقین تیز مگر یہ وچن دلیل کیا کہنا کیا تام اس کہنس مان زان کا کہنس مان زانن گوس یعنی زانن گوس پہ ونان سوچ کرال ونان وچان گوس کہنا اس غیر اللہ یعنی یہ مے وچ مے آو تا بوزن صرف غیر اللہ غیر اللہ یعنی باقی اللہ تعالیٰ ور کہین وچ توحید کا ون ٹھ قرآن تفسیر کیا ٹھ لا الہ الا اللہ امیک معنی کہین سوائے اللہ شاہ سوچ صاحب ونان اخرال ون افسوس افسوس سان عقل کہنا اس کیا تام اس کہنس مان زان کا کہنس مان زانن گوس پان پہ ون پان سوچ کرال ونان وچان گوس گوس اتن یہ گوس یعنی بہ سا گوس وچان پنہ وومبر ہسا وچ مے بہ سا گوس وچان دہس راتس سوچ کرال ونان وچان گوس یل ہسا یہ مے وچ کہین اس نا غیر اللہ یعنی خدایس ورے اس نا کہین مگر ون ہسا ون ہا بہ یہ کہنا اس مگر مے چھن سکت مے چھن زیو کہنا اس غیر اللہ ونن نش بہ وسط پیو ونن نش بہ وسط پیو یعنی مے چھن زیو یہ خدا سن ذات یت نش شر یت نبیش اس ناؤ تو یمس ناؤ مے سا الفاظ مین زیو نسا ہیکن تم الفاظ ون ون ہسا ہم ہا بہ ون ون کی بہ سا پیس وس یعنی بہ پیس بہ وس بہ ہک نا ون ونن نش بہ وسط پیوس حضرت یل وچان مولانا صاحب نی زیو درا ون حقیقت اخرال اخ صادق انسان اخ کمزور یت وچان فوٹوس پہ پہ سی آیا سہ تو اخ کمزور انسان بظاہر تو مگر قرآن مجید تفسیر یت بہ بار بار ونان چھس کہ بڑ بڑ تفسیر یل وچان تمن من چیز گسان نظر کہین تو بی پن زی من پنہ قشر زی من اس زن سیود اس فکر کت تران اردو ات مز انگریزی ات مز کی تو مگر کت تم تمہ قسم ونان اس انشاء اللہ رحمٰن یہ تہ لگہ ضرورت تہ تہ لگہ ضرورت تو ات معنی ات کن سنے ات وتہ مز درامت ون امی ذکر کران تم سن تن ات کتھ ونان کیا ونان بیاکھ فکر خدا ات کہین آسنس پہ دپوم کہنس کرے معنی دپوم بہ سا ون بہ سا گوس ات پریشان مے سا بہ سا سنو سا دپوم کہنس کرے معنی مگر کہنس مان کسو زانے اتہ آو تی کن زانے ہون کتھ سا زانے کسو زانے بہ گوس شرمند پشیمان یعنی یہ سوچنے سی ون چھ کتھے بس شرمند بہ کیا ون بہ گوس شرمند پشیمان
تمہِ آیہِ تہِ یۄس أسۍ بار بار کُنہِ ساتہٕ پَران چھِ اعوذ باللہ من الشیطان الرجیم بسم اللہ فأینما تولوا فثم وجه اللہ اے میانیو بندو ییٚلہِ تُہۍ تَتھ مقامَس پٮ۪ٹھ وٲتِو غوثیت ییٚلہِ تُہۍ تِمَن أچھَن گاش یِیِو یِمَن ہِنٛز أسۍ کَتھ کَران چھِ پَتہٕ یَپٲرۍ تُہۍ أچھ تُلِو یَپٲرۍ تُہۍ چشمہٕ تُلِو یَپٲرۍ تُہۍ وٕچھِو فثم تُہۍ وٕچھِو خۄداے سُنٛد بُتھ تٔژ ما چھُ بُتھ اَما یہِ کیٛاہ گوٚو کیٚنٛہہ تیٚلہِ چھُ ییٚلہِ تۄہہِ ہُہ تہِ وَنُن بہٕ چھُس پوشن تہٕ کھَسان ییٚتہِ تہِ نہ نِشان دِی ہیٚکہِ تیٚلہِ وٕچھُن میون بُتھ اَمہِ خزانہٕ منٛز درٛاو نہٕ تیٚلہِ خۄداے سُنٛد بُتھ ییٚتٮ۪ن سُہ نہ چھُ زامُت کٲنٛسہِ قۄرانٕے ووٚن اَسہِ لَم ییٚتٮ۪ن وَنم یوٗنت وَنم یقُل قۄرانٕے چھُ پھسم وجہ اللہ تَپٲرۍ وٕچھکھ سُہ ترجُم تہِ گٔے یی وجہ چھُ وَنان بٕتھِ تَپٲرۍ وٕچھکھ سُہ خۄداے سُنٛد روے تَپٲرۍ وٕچھکھ خۄداے سُنٛد بُتھ یہِ کوٗتاہ سَمجھُن فٔمِس چھُ تہٕ مگر یِم ما چھِ سانٮ۪ن چش اَسہِ چھِ یِوان کُلۍ اَتھِ اَسہِ چھِ یِوان چاروٲے اَتھِ اَسہِ چھِ یِوان پٔٹھۍ وال اَتھِ اَسہِ کٔر نہٕ پَنٕنۍ کَتھ کیٛاہ کَرو أسۍ اَسہِ چھِ نوٚم چشمہٕ یِمَن تہِ چھُنہٕ دُنیِہُک گاش تہِ برابر کِہیٖنۍ أسۍ چھِ کَران اہلہِ بصیٖرتَن ہِنٛز کَتھ یعنی یِمَن خۄدایَن دِلچَن چشمَن گاش دیُت دَپان ییٚلہِ ہَسا تِمَن تَتھ تِمَن چشمَن گاش چھُ گژھان تِم چھِ پَتہٕ پانَے وَنان یُس بہٕ ژھانٛڈان اوسَن یُس یہِ کِہیٖنۍ چھُنہٕ بہٕ چھُس نہٕ وٕچھان سُہ ژۄپٲرۍ وٕچھُم ہورٕ کیٚنٛہہ نَے تہٕ یورٕ کیٚنٛہہ نَے بہٕ کیٚنٛہہ نَے کَس وَنَے پانَے سُے کیٚنٛہہ نَسا چھُ سورُے آیتٕچ ترجمٲنی کِژھ چھِ گژھان فأینما تولوا یَپٲرۍ تُہۍ نظر ترٛٲیِو یَپٲرۍ تُہۍ وٕچھِو أے میٛانیو بَندو مگر یِم کَم بَندٕ چھِ یِم چھِ یِمَے گوس ہی بَنٛد عبدال ہی بَنٛد فقیٖر خۄداے سۄشہٕ صٲب ہی فقیٖر خۄدا اولیا یِمنٕے چھِ وَنان اولیا یِمَن نِش چھُنہ تیٚلہِ گژھُن اَسہِ ہے اولیاہَن نِش أسۍ کَتٮ۪ن چھِ ژھیٚنمٕتۍ کَمَن بُزرگَن نِش چھِ أسۍ ژھیٚنمٕتۍ اَسہِ کُس دعوت چھُ پیوٚمُت یِمَن نِش کیٛاہ کیٛاہ چھُ مِلان اَسہِ یِمَن نِش کیٚنٛہہ یِہوٚے چھِ تفسیٖر قۄرانٕچ سۄ تفسیٖر یۄس بَکار لَگہِ سۄ تفسیٖر یۄس فٲیدٕ دِیہِ سۄ تفسیٖر یۄس اَسہِ گاش اَنہِ چھا تہٕ وَنان وٕچھُم ہورٕ کیٚنٛہہ نَے تہٕ یورٕ کیٚنٛہہ نَے بہٕ کیٚنٛہہ نَے کَس وَنَے حضرت ییٚتٮ۪تھ آیہِ اَسہِ یہِ کَتھ برونٛہہ کُن کہِ ییٚلہِ أسۍ وٕچھو تہٕ یہِ چھُ زیٖرو نہ زاو کٲنٛسہِ نہ کینٛہہ پَتہٕ ییٚلہِ نہٕ فقیٖر خۄدایو تہِ یِمو ووٚن کہِ یُس اوٚتَتھ واتان چھُ یَپٲری وٕچھِ تہٕ تٔمۍ وٕچھ سُے گوٚو زیٖرو تہٕ چھُ پَتہٕ ییٚلہِ أسۍ یہِ زیٖرو کُنہِ جایہِ برونٛہہ کَنۍ اَنوُن اَتھَس منٛز رَٹوُن برونٛہہ کُن اَنوُن زیٖرو چھُنہٕ کِہیٖنۍ زیٖرو چھُنہٕ بِلکُل تہِ کِہیٖنۍ مگر اگر پَتہٕ اَتھ زیٖروَس أسۍ کٲم ہٮ۪مو وٕچھو یہِ زیٖرو کِتھ پٲٹھۍ تَرِ اَسہِ فِکرِ بشیٖر صٲب یہِ مانُن أسۍ اِنسان یہِ رُخ دِژ اَسہِ اِنسان مِثال یہِ چھُ اِنسان زیٖرو ما چھُ کِہیٖنۍ ما چھُ کِہیٖنۍ یہِ مان تہٕ یَتھ دانے طرف أمِس اِنسانَس یہِ گوٚو پانے یَتھ وَنو أسۍ زٕ حِصہٕ چھِ اِنسانَس نَگیٹِو تہٕ پازِٹِو پرٛٮ۪تھ کُنہِ چیٖزَس پازِٹِو گوٚو مَثبت پہلو مَثبت پہلو گوٚو سُہ پہلو یُس اَصٕل چھُ یُس فٲیدٕ منٛد چھُ یُس بَکار یی منفی پہلو گوٚو یُس مُضِر آسہِ یُس نہٕ بَکار یی یَتھ نہٕ ویلیوٗ آسہِ ڈارٕک سایڈ یَتھ وَنو برٛایٹ سایڈ یُس یہِ زیٖرو چھُ یہِ چھُنہٕ کِہیٖنۍ مگر ییٚلہِ یہِ یِمَن ترٛاوو یِم کیٛاہ ویلیوٗ دیُت یَتھ دَہ بَنیو زیٖروَن کٔژ بَڑٲے بیٛاکھ زیٖرو ترٛاوو بیٛاکھ زیٖرو یَتھ پٮ۪ٹھ کَرو أسۍ بیٛاکھ الگ کَتھ یہِ روٗز وۄنۍ تَش نہٕ ییٚلہِ یورٕ ترٛاوو زیٖرو یہِ چھُنہٕ کِہیٖنۍ یورٕ تہِ بہٕ چھُس وَنان سامعیٖن معٲفی وٕنکیٚس یَتھ لَگہِ مےٚ دۄہ بیٛاکھ پَہر دِمو یَتھ کیٛاہ دٔلیٖل چھےٚ آیتَن ہِنٛدِ حوالہٕ اِنشاء اللہ تہٕ أسۍ چھِ کَران کَتھ کیٚنٛہہ نِچ
مول تہِ چھُس آل رسول، موج تہِ چھَس آل رسول. تمہِ پَتہٕ چھُ ہمدانُک بادشاہ زادٕ، ہمدانُک چھُ بادشاہ قٕسمت گٔے. تمہِ پَتہٕ چھِنہٕ سٲری علوٗم میانیو ساتھیو سٲری علوٗم طے گٔے، کۭژاہ کِتاب چھَنہٕ لیچھمٕژ، گٔیا ترٛےٚ. تمہِ پَتہٕ چھُ أمۍ وٲلڈَس پھیوٗرمُت ترٛیٚیہِ لَٹہِ وٲلڈَس، أمۍ چھُنہٕ وٲلڈٕ منٛز کٕہٕنۍ جاے ترٲومٕژ، بیٚیہِ نہٕ اَکہِ لَٹہِ ترٛیٚیہِ لَٹہِ. گوٚو أمۍ کۭتیاہ، أمۍ کیاہ آسہِ وٕچھمُت، أمۍ کۭتیاہَن اولِیاہَن سۭتۍ، بُزرگَن سۭتۍ، غریٖبَن سۭتۍ، یارَن وَ چھُ ترٛیٚیہِ لَٹہِ نَژُن بیٚیہِ دُنیاہَس. پَتہٕ پوٚت اوس یہِ ہسا یہِ دوٚپہوس یہِ ہسا یہِ ژٕ گژھ سا شیخ محمد مُزدَکانی رحمتہ اللہ تعالیٰ، وُنہِ ہسا چھی پَرٕنۍ، وُنہِ چھی پَرٕنۍ، وۄنۍ گژھی ژےٚ اَصٕل یہِ ہسا یہِ چیٖز حٲصِل شیخ. پَتہٕ چھُ ژھانڈان، یہِ چھُ مُزدَکانُک، مُزدَکانی چھُ أمِس اَمہِ وَننہٕ موٗجوٗب یہِ اوس مُزدَکان چھُ اکھ شہر. گوٚو یہِ ژھانڈان ژھانڈان تہٕ وُچھُن کَتہِ، اَتہِ اوس یہِ پیٖر بِہِتھ پَنٕنِس خانقاہَس اَندَر. أمِس ٲسۍ اَتہِ مٔریٖد، أمِس اوس اَتہِ لَنگَر، أمِس اوس اَتہِ بٔگٕر. یہِ آو، أمۍ کٔر سَلام. کٔمۍ کٔر سَلام؟ شیخَن فرمووُس، تو اگر برایہِ خادمی آمد من تُرا بہٕ چشم خدمت مےٚ کُن، اگر ژٕ خدمت کَرنہِ آکھ، خدمت کَرناونہِ آکھ، بہٕ کَرٕ ہے چشمو سُہ کیٛاہ جاے چھُ، بیٚیہِ چھُکھ عٲلِم، بیٚیہِ چھُکھ بادشاہ زاد، بیٚیہِ چھُکھ سٲرسٕے آمُت پھیٖرِتھ. وۄنۍ اگر ژٕ مےٚ خدمت کَرنہِ چھُکھ آمُت، تَتھ لایق چھُکھ نہٕ وٕنہِ سۄ تگی مۄٹھ تگی نہٕ دِنۍ، خدمت گٔے نہٕ مۄٹھ، کَشَن زُو تگی نہٕ دیُن، مےٚ برونٛہہ کَنہِ تگی نہٕ بِہُن، پیٚیے گوٚو تاوُن چھا. اَدٕ کیٛاہ کَر ژٕ، کَر سا تامَتھ یِم میٛانہِ مٔریٖد چھِ یِم بوٹ تُل اورٕ یورٕ، یِم تھاو شیٖرِتھ، یِم تھاو شیٖرِتھ، یِم گژھن نہٕ راوٕنۍ کیٚنٛہہ، پَنُن بوٹ تھٲیزِ پنٛنہِ جایہِ. کٔرٕن، أمۍ دوٚپ نہٕ بہٕ کَرٕ نہٕ، أمۍ کٔر، یہِ چھُ أنۍ ہِسٹرٛی. اَمہِ پَتہٕ دوٚپنَس بیٛاکھ مجل، ییٚلہِ دوٚپُن ہے وۄنۍ کَرٕ ہا بہٕ بَدَل کٲم، دِلَس منٛز گوٚژھ ہے یارٕ تہِ بہٕ کیٛاہ اوسُس، کیٛاہ یہِ تھوس نہٕ، وۄنۍ گٔیے ٹھیٖک، مےٚ تہِ ووت وۄنۍ ؤری کھنٛڈٕے کَران، بَدَل کٲمہٕ کَران. پَتہٕ آو دِلَس منٛز روٗدُس یِہوٚے، دوٚپنَس نہ وٕنہِ چھُے نہٕ ژےٚ، وٕنہِ چھُکھ نہٕ ژٕ بوٹ تُلُن لایق تہِ کیٚنٛہہ، ژٕ والوتھ اَمہِ بۄنٕے اَمہِ برونٛہہ. وۄنۍ ووت نہٕ أمِس، گوٚو خیال تہٕ پَنُن تہِ، تہٕ آو پیٖرَس نِش یہِ زِ وۄنۍ دی مےٚ یہِ ہیوٚر پَہمَتھ بیٚہنہٕ اَندَر کُن کَمرَس منٛز، نَسا وۄنۍ دی مےٚ ترٛیش بٲگراونہٕ مَتھنہٕ، سُہ چھُ اَمہِ کھۄتہٕ جانٕے. ییٚلہِ پیٖرَس توٚر فِکرِ تہٕ یہِ چھُنہٕ پھُٹمُت وٕنہِ کیٚنٛہہ، یِم چھِ نیستی گٔمٕژ پٲدٕ کیٚنٛہہ، نیستی ہِنٛز چھُنہ کَتھ کَران. دوٚپنَس نَسا ژٕ کَر سہ کٲم، بیت الخلاہَن منٛز روز، تَتہِ کَر میٚژِ ٹُجہِ، تِم یِنہٕ کٲنٛسہِ تکلیٖف لَگہِ میٚژ ہٮ۪نہٕ سۭتۍ، تِم آسہٕ شہرٕ، وۄنۍ ژاو ٹَچہِ منٛز میٚژ شہرٕ منٛز، اوٚتام اوس ؤٹِس منٛز، تِم ٲسۍ سوزتان واریاہ اَصٕل، وۄنۍ گوٚو یہِ ٹَچَن منٛز، اَتہِ چھُ یہِ میٚژ پھٕٹراوان، یہِ کَمہِ سۭتۍ چھُ پھٕٹراوان، منٛزٕ کَنیو سۭتۍ، منٛزٕ کیٛاہ تھانۍ، تہٕ منٛزٕ چھُ یہِ ڈٮ۪کہٕ سۭتۍ وۄنۍ شہرَن. میٚژ ہٮ۪نہٕ وٲلِس گوٚژھ نہٕ گژھُن آزار، دَپان أمِس گوٚو ڈٮ۪کَس ماز سورُے. پَتہٕ اوس یہِ اِظہار اوس نہٕ یہِ کَران، یہِ اوس تھاوان دَستارِ شریٖف یوٚتَن تام، مگر أنٛدرٕ اوس ڈٮ۪ک اوس مۄکلیومُت، تاکہِ مےٚ گوٚژھ نہٕ وۄنۍ رِیا گژھُن، کانٛہہ گوٚژھ نہٕ وٕچھُن أمِس کیٛاہ گوٚو. پَتہٕ ییٚلہِ پھوٚٹ اَپٲرۍ، پیٖرَس تہِ آو پَتہٕ آرٕے، وۄنۍ چھُنہٕ وَڑان پیٖرَس نِش، اَکہِ دۄہ کوٚرُس پیٖرَن وۄنۍ اورَے آرُن، دوٚپُس تَل سا أمِس ؤنِو یوٗرۍ یِن، دوٚپُس کٔمِس دوٚپمَس یُس یہِ بیت الخلاہَن منٛز چھُ. پیٖرَن ٲس تھٲومٕژ پِکہِ دٲنۍ، پِکہِ دٲنۍ زانَکھ ژٕ، یَتھ منٛز تھۄکہٕ چھِ ترٛاوان تھۄکھ، تَتھ چھِ وَنان تھۄکُل کٲشِر پٲٹھۍ پِکہِ دٲنۍ، تَتھ منٛز چھِ کھیٚنۍ ترٛاوان یہِ گۄڈٕ تھۄکھ ترٛاوان، گوٚو یہِ چھُ موٚکُر، چھُنہ یہِ موٚکُر. اَسا تَل سا یہِ پِکہِ دٲنۍ یہِ اَن دٕنِتھ، یہِ اَن، مگر تَتٮ۪ن ترٛٲیزِ یۄس ساروی کھۄتہٕ مٔکٕر جاے آسہِ. گوٚو یہِ ووت یہِ نارَن منٛز، وۄنۍ ترٛاو بہٕ ییٚتٮ۪ن، اَتہِ چھُ سونٛچان نہ ییٚتٮ۪ن چھِنہٕ مٔکٕر جاے کِہیٖنۍ. پوٚت اوس ووت یہِ ٹَچہِ منٛزٕے، دوٚپُن ساروی کھۄتہٕ مٔکٕر جاے چھِ تیُتھُے چھُنہ، مگر یہِ سَنیو، دوٚپُن نہ یہِ تہِ چھُنہٕ مٔکٕر چیٖز، یہِ مے منٛز نیران چھُ، یہِ چھُنہ اِنسانٕے منٛز نیران، نیام ژٕ کیٛاہ، یہِ کَتہِ چھِ مٔکٕر جاے، یہِ چھُنہٕ، ہُہ چھُ پیٖر دَپان أمِس ووٚن مےٚ پھِکہِ دٲنۍ سُہ ییٚتٮ۪ن، اَتھ لَگن زٕ مِنَٹ، یہِ چھُنہٕ شام تام یِوان، یہِ پھیوٗر سٲرسٕے. أمۍ کٔر وۄنۍ فِکِر، اَتہِ آو نہٕ وۄنۍ ہُہ أزِم پٔزِم تہِ، وۄنۍ پیٚیہِ أمۍ فِکِر، دوٚپُن ہے بہٕ کیٛاہ کَرٕ وۄنۍ، أمۍ چھُے پانَسٕے سر، پَتہٕ کٔر مےٚ سر، تہٕ آو، دوٚپمَس ہے دۄہ لوٚگُے ژےٚ، یہِ اوسُے ہُتٮ۪ن ژےٚ ترٛاوُن. عرض کوٚرنَس ژےٚ ووٚنُتھ نہ حظ یہِ ترٛٲیزِ مٔکرِ جایہِ، اَتھ ترٛٲیزِ مٔکرِ جایہِ، ژٕ آیہِ نہ ژےٚ اَتھِ کِہیٖنۍ، وَنِس نہ ژٕ آیہِ نہ ژےٚ مٔکٕر جایہِ، یہِ آیہِ نہ اَتھِ کُنہِ. ہے نہ حظ بہٕ حظ گوٚژھ پھلٲنۍ جایہِ، بہٕ حظ پَتہٕ اوسُس بیٚہوان، پوٚتُس حظ واتَس بہٕ بیت الخلاہَس منٛز، تَتہِ چھِ اَندَر
تتہ حظ آو مےٚ گورنمنٹ کٔر مے مٔکٕر پتہٕ کیاہ کوٚرُت پتہٕ حظ چھُ مےٚ پانس وۄنۍ گوٚو ژٕ آونس ڈوٗن لایق ٹچ ہنٛز کٲم تتہِ منٛز کوٚڑُکھ پتہٕ وۄنۍ ڈوٗ سُہ یتھ سہنس خانہٕ کھٔتِس سہنس حظ چھِ ڈُوان صُبحس تہٕ شامس تلہٕ حظ بشیر صٲب ییٚلہِ اتھ پٮ۪ٹھ أسۍ یہِ کرو أسۍ غور چھا کانٛہہ أسۍ وٕنکیٚس یہِ وٕچھ سُہ کس کُس عالی رسول علمدارِ کشمیٖرن ووٚن شاہ احمدانس عرض مےٚ نیزِ جنتس پانس چھا أسۍ چھِنہٕ تٕہٕنٛزٕے مِنت ییٚلہِ شاہ احمدان پرون أسۍ اقبالن کٔرۍ تٲریٖخ اقبال صٲبن أمِس تٲریٖخ یارن مہ چھُ ترٛاو تہٕ وۄنۍ سُہ ہُمۍ سٕنٛدۍ تٲریٖخ أمِس أہنٛز سیٖرت ییٚلہِ ہِسٹری پرو چھُ کُس یہِ أہنٛدِس علمس کوٗتاہ عہد چھُ چہل اسرار یۄس اکھ کِتاب چھِ ژتجیٚن مٔریٖدن گوٚو یہِ دعوتس کُنے کٲنٛسہِ دعوتس گوٚو نہٕ کٲنٛسے ژتجیٚن مٔریٖدن ہِنٛدِ وٕنٮ۪ن ژتجی غزل یۄس وٕنکیٚس چھِ چہل اسرار کِتاب موٗجوٗد یہِ کوٗتاہ بَچہِ خٲدِم دَپان ڈیرٕ وول دَپان یُس أمِس رَن دوٚپُن یِنے گوٚوُے نہٕ کُن أمِس ہیٚکہِ سُہ اوس اَتہِ ژتجی نَفر یہِ اوس سانہِ یہِ اوس ثوبوٗت کیٛاہ دِتُکھ اکھ اکھ غزل دِتُکھ یہِ ہیٚچھتھٕے لٲجِکھ پَتہٕ یہِ ہسا یہِ دوٚپہوس وۄنۍ چھُے ژےٚ توٚرمُت تھوڑا احساس دٔلیٖل کیاہ چھا تہٕ وۄنۍ آس آنگنہٕ ڈوٗن یہِ چھُ نیستی یِہوے کیٚنٛہہ نہٕ چھُ وَنان شَمس صٲب شَمس فقیٖر او کیٚنٛہہ نہٕ ژٕ نہ چھُکھ نہٕ کِہینۍ ژٕ مےٚ لَوکھ نہٕ کھنٛڈ ہار تہِ پَتہٕ ییٚلہِ یہِ پَنُن وجوٗدس پٮ۪ٹھ تہِ نظر ترٛاوُن ہیٚرِس پٮ۪ٹھ تہِ نظر دیُن پَتہٕ وونُن پرواے نمبر کیٚنٛہہ نَے لَوکھ تہِ چھا یہِ تِتہِ چھا کَمٲے یِہوے چھُ کیاہ تھانۍ کیٚنٛہہ نَے لَوکھ پَروا ژٕ بَر پَرواے یُس یہِ کیٚنٛہہ نہٕ ژٕ چھُکھ ژٕ نے یُس یہِ کھنٛڈ ہار ژٕ ووٚنُتھ پانَس یہِ نہ چھُ یِہوے کیٚنٛہہ نہٕ یُس یہِ دوٚیمِس مِسر کیٚنٛہہ نَے لَوکھ یِہوے چھُ ذات یعنی تِتہِ چھا کَمٲے یہِ ژٕ وۄنۍ لَوکھ تَتھ چھُنہٕ دُنیاہَس منٛز گوٚمتُے اگر آسمان تھاووکھ کیٚنٛہہ زٔمیٖن تھاووکھ وغٲر تھاووکھ یہِ کیٚنٛہہ نہٕ تھاوُن بیٚیہِ اَدٕ یُس نہٕ کیٚنٛہہ نہٕ ووٚن وۄنۍ شَمس صٲبَس نہ زیادٕ گژھِ یِہوے کیٚنٛہہ نہٕ گوٚو ژےٚ ٲیِو سَمٕجھ کیٚنٛہہ نَے لَوکھ تِتہِ چھا کَمٲے تِتہِ چھا کَمٲے تِتہِ چھُ کَمٲے کیٚنٛہہ نَے لَوکھ یعنی اَکٮ۪ن تھاووکھ سٲرٕے کاینات بیٚن تھاوُن یہِ کیٚنٛہہ نہٕ یُس یہِ دٔلِس منٛز کیٚنٛہہ نَے لوٚگ گوٚو یُس یہِ ویلیوٗ چھُ یِہوے گوٚو لا الہ الا اللہ اللہ تھاوو اَکٮ۪ن أتھۍ آو کیٚنٛہہ نہٕ وَنان ییٚتہِ کیٚنٛہہ نَے لَوکھ تِتہِ چھا کَمٲے ییٚتہِ سُے چھُ وۄنۍ تٔتھۍ گوٚو یُس یہِ کیٚنٛہہ نہٕ چھُ یہِ کوٗتاہ سَمجھُن چھُ مُشکِل یِہوے زیٖرو کوٗتاہ سَمجھُن چھُ مُشکِل نِژٕ وۄنۍ بیٛاکھ دٔلیٖل اَمہِ نِشتی ہِنٛز حضرت بابا داوٗد خاقی رحمتہ اللہ یہِ چھُ اَسہِ پَنُن کٲشُر وۄنۍ یہِ اوس ؤزیٖرِ اعظم تَمہِ ساتہٕ تعلیٖم بیٚیہِ اوس یہِ مُفتی اعظم سٲرسٕے یعنی تَمہِ ساتہٕ کۭژاہ کٔشیٖر ٲس بٔڑ یِم تہِ مَسٲیِل ٲسۍ آسان تَمہِ وقتہٕ چہِ کٔشیٖرِ یۄس باڑو کٔرِتھ ٲسۍ واریاہ ہِندُستان تِم ٲسۍ یہِ ہسا یہِ أمۍ سٕے نِش واتان پَتہٕ اوس ظٲہری حکوٗمتَس منٛز ؤزیٖرِ تعلیٖم دیٖنی اوس مُفتی اعظم پَتہٕ ییٚلہِ فقیٖرَس نِش ووت تَتہِ آو نَتھ حٲصِل تَتہِ آو زیٖرو اَتھ حٲصِل پَتہٕ کَمَن کَمَن کامہِ لوگُن بوٚتُس دوٚپہوس لاگ سا ژٕ بادشاہ لِباس سُہ اوسُن ترٛومُتُے وۄنۍ اوسُس آسان سادٕے دوٚپمَس یہِ سادٕ لِباس تہِ کَڑ نٮ۪بَر لاگ سا گُپَن چَمرٕ خاصہٕ مٲشہِ ہُنٛد چَمرٕ اوس یا چاروٲے سُنٛد چَمرٕ اوس أتھۍ بَنو یِہوے ترٛووُن نٲلۍ کھۄرَن لاگ سا پِلہور پِلہور سُہ رَزِو پِلہور یُس کٲشرِس اوس آسان پھیر سا شَہرَس گٔلیو مٔنٛزۍ تہٕ کوچو مٔنٛزۍ ہے ؤزیٖرِ اعظم مُفتی اعظم علم اُہُنٛد کوٗتاہ چھُ یا بابا داوٗد خٲقی کوٗتاہ عٲلِم چھُ شُمار ہیٚچھمُت پھیران چھُ یہِ کوچو مٔنٛزۍ أمِس چھِ کَنہِ لگاوان بشیر صٲب أمِس چھِ لیٚکہٕ کَڑان ہے یہِ چھا سُے ؤزیٖرِ اعظم افسوٗس أہٕنٛدِ خٲطرٕ وٕچھ کیٛاہ گوٚوُس ہے زَنہِ تہِ نیران أمِس چھِ شُرۍ تہِ پَکان پَتہٕ پَتہٕ أمِس چھُ باے تہٕ ٹھٹھٕ کَران چھا کَران یِتھ پٲٹھۍ مَتٮ۪ن چھُ آز یِمَن بِچارٮ۪ن کَران یہِ ہسا یِتھ پٲٹھۍ مگر دوٚپُس شَہر یَپٲرۍ چھُ تِمَن ساروٕے گٔلیو یَتھ گٔلی منٛز پَکو ہے آو ہے شِکَس أمِس کُس طوٗفان آسہِ وٕچھمُت أمۍ کوٚر نہٕ ہَتَکھ اَتھ کیٚنٛہہ أمۍ کوٚر نہٕ ہَتَکھ اَتھ گوٚو یہِ اوس اَتھ نِشتی ہِنٛدِس دُنیاہَس منٛز ہُہ ہستی یۄس أمِس ٲس غروٗر یُس أمِس اوس تعلیٖمہِ ہُنٛد غروٗر وزارتُک غروٗر ییٚتٮ۪ن یہِ ناوَن منٛز اوس سفرَس درٛامُت تَمہِ ساتہٕ ییٚمہِ ساتہٕ یہِ فقیٖرَن ناو دِتُن سُہ گوٚو سورُے وٕنکیٚس کیاہ درجہِ چھُ أمِس بابا داوٗد خاقیَس شکر وٕنکیٚس چھُنہٕ أمِس نِش رُجوٗ وٕنکہِ کٮ۪ن بادشاہ
مگر یہ لئے نیشتی سو نیشتی اختیار کر فقیر سنج ونن حتق اوسن انکار کرن انتوائی کرن کیوں تو کیا کنن کیا جا تصوف اس پر سنی کیوں تو کیا تیج سنی کیوں تو کیا اگر حکمی فقیر سن مار سا یہ گرد تو منو کیا جا مار یا بنا سا مارین گار اس مز بنا حضرت سی تیم کرنا زبان باند صرف باج کز آس دوگن انگسن گسن اوش اوسن وسان جسم مبارکس پر دیکھ ہندی زیگی تو ٹھنڈی پھر تمہیں اس رسول باقی سہ گو بےدا تمس کیا کھین یا تل کتھ سو پہ ات پہ کیا دونوں سب گیا بےدبی چنس آرام من گئے خلق ٹھیک ہے ٹھیک ہے یہ کوتا ات ون تسلیم و رضا یعنی فقیر سندس وننس پہ چمڑ لاگ تو پہ پھر گاؤں پہ گاؤں امہ شہر پہ گلی گلی ٹھیک پانے اس پانے گھر ترن فکر اہندس ات مس کیا تمہ سات گو مگر یہ کورن برداشت اس یہ چمڑ لاگ تو پھر یہ نیشتی وسن گو ات ون اللہ تعالیٰ ہن پہ قرآن مجید حوالہ دس وسجد وقت کرو سجد ات سجد گو نا ون اتم وتن پہ سجد مسجد من سجد ات کہین تت اچھا ونک تم سجد ونکس سج دن پانچن وقتن کتیا سجد دن پہ نفل تہ پڑو اتنے کہین ات وس جوت پھٹ سا کس نیشتی اختیار چھ ونان کاشر پہ پھٹ سا سہ نت پھٹان یہ تمس پھٹرا نل نک نا امیک معنی گو ختم کر ہو ہو بجر تھزر کھا علم بجر دولت بجر صحت عقل ہوشن ہند کیا تجر سہ کر دب کہین پھٹ وزن گو نم نم معنی گو پھٹ نم تہ پھٹان انسان اگر کھٹ ہٹ پھٹرو یہ نمرا تو وقت تریب اتی سب گو گو اولیا یتھے پہ پھٹمت یت پہ اس پیش کر زر مثال مثلاً علم حضرت بکر صدیق سن پھٹن گاس تر تلان یہ پھٹن بی سرس دنیا ہاوان کاش باس اگر ہیکو اگر کرو یہ برداشت کاس کٹ تلو عوامس منچ یہ سا یہ پاران اوڑ آو کس تین تو مے کر یہ سلام پتہ نی ودک کن تھی برداشت کران کر پہ تلو گاس کٹ بی ونو کاش باس آو گاس کٹ یہ ودان ودان کت یہ ودن تو کت ونو اس اصا کت تلو تھوکل تو پہ کمو پانس کر چمو اکھ سن ٹھوٹ کھانا ٹھوٹ نا اکھ سند روپس لگان ات اگر ونکس ٹور کھانا مزہ بیر تھا باخودا ون سا پلیٹن من کھانا الگ بیس پنس بھائی سر کھین بنس آشناو سر کھین پنس انسانس سر کتن لاگو گوٹ چاران گو یہ وغیر پہ وہ لاگو چمڑ تو پہ نیرو یہ سا یہ بازرس من گو تھی وچت ون یہ کہنا یل پہ یہ مقام یہ نیشتی ہند مقام یہ طے کران پہ ونان بہ سی کہنا مگر سہ کہنا چھس بہ ویمک ویلو شمارس تس قیمتی یعنی یت پہ زالم تہ مل ہنس پوشن نی کہنا لوق کھنڈ آر ٹھیک کہنا لوق تک کمی ون خوشن مقام ہتھا شمس کھین پوائے گو ہک پہلو کور گوڑ پیش یہ پہلو کھوت پہ ہور ثمس پر پرواہ اس یہ گو نہ زاس بہ کس نا زاو مے کان نہ مے ہو کان لہ سا کمس لی شاعری لہ سا لہو زندن ولا نتن ولا شبن ولا شبن ولا شریک تو بہرحال یہ روز اس کت یہ کرو بیس کت کہنس پہ دمس پروگرامس مزہ یہ کہنا اس موضوع یہ وچو کت پہ کرو بیان پیش ناظرین یتھ آئی کھانا کتن ہن گئی یتھ ذکر تو اس کہنس پہ تھوڑا بہت کت سن مولانا صبن تو یہ تم کت زن سوچن کت سمجھن کت تم سوچن تم سمجھن کت زن ات وتہ من درامت وتہ ہند مسافر تو بہرحال اس دین اللہ تعالیٰ توفیق ان کتن پہ عمل کرن بوزن تو اللہ تعالیٰ بوزن تہ تو مے تہ سارے کرن رژر عطا تو یہ کت تین اس فکر کی خدا رژر کران تس اصل کت سمجھ تو بہرحال ان شاء اللہ الرحمٰن اس پروگرامس من کرو بی ات پہ کت یہ رود اڑوانی پہمت یہ کت اس نس قسطس من کرو بی ات پہ کت تو یہ گزارش تھی پروگرام سون بوزان شوق سان اصل پاٹھ شیر اسو کران یوت باقی تہ بوزان یہ پروگرام شیر تہند کرنے ستھ ہیکن واریاہ یہ بوزت تو یہ زن تشن آسان نمبر تو سون
یتھ سکرینس پیٹھ آسان اسہ سۭتۍ کٔرِو رٲبطہٕ اگر تۄہہِ کانٛہہ پرابلم وٕچھنس منٛز چھِ کرنس منٛز چھِ یا تُہنٛز کانٛہہ تجویٖز چھِ ییٚتٮ۪تھ اسہِ خٲمی چھےٚ سٲنۍ خٲمی کٔرِو دوٗر تُہۍ پننہِ کلامہٕ سۭتۍ پننہِ سونٛچہِ سۭتۍ اسہِ چھِ تۄہہِ پٮ۪ٹھ انشاء اللہ الرحمٰن یہِ وۄمید کہِ تُہۍ وٕچھِو یتھ پروگرامس منٛز ما چھےٚ کُنہِ جایہِ کانٛہہ کوتٲہی گژھان کانٛہہ لفظ ما چھُ مٔشِد گژھان کینٛہہ ما چھُ گژھان تتھ کُن تہِ کٔرِو تُہۍ اِشارٕ تہٕ یوٗٹیوٗبَس پٮ۪ٹھ چھِ سٲنۍ پروگرام آسان زیادٕ پہمتھ أسۍ چھِو تُہۍ یوٗٹیوٗب کران استعمال عرفان الحق مولانا شیخ عبدُل غنی بٹ صٲب تتھ پٮ۪ٹھ چھُ نیران سورُے تہٕ فیس بُکَس پٮ۪ٹھ چھِ أسۍ کینٛہہ مِنٹ ترٛاوان تہٕ سُہ تہِ ٲسِو شِیر کران انشاء اللہ الرحمٰن تاکہِ تِمن تانۍ واتہِ یہِ کَتھ یِم زَن اَمہِ خٲطرٕ تشنہِ لاب چھِ اَسلام علیکُم.